السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي أرسل رسوله بالهدى ودين الحق ليظهره على الدين كله وكفى بالله شهيدا. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، يسأل إن كان الدرس شو يشايسي عقیدس پٮ۪ٹھ اور کتاب چھِ اَسہِ منتخب کتاب التوحید لشیخ الاسلام محمد بن عبد الوہاب التمیمی رحمہ اللہ تعالی اور آز چھِ اَسہِ بفضل اللہ تعالی یہ کتاب شروع کرٕنۍ یعنی امیُک گۄڈنیُک یُس زن چپٹر چھُ اَسہِ اَتہِ پٮ۪ٹھ چھُ اَسہِ شروع کرُن یُس یہِ کتاب چھِ تُہۍ وٕچھو تۄہہِ چھِ کتابہِ منٛز سیٚودُے آمُت کتاب التوحید چھُنا فَتَمَتْ وَقَوْلِ اللَّهِ تَعَالَى وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُونَ ٹھیک اَسہِ چھُ گۄڈنیُک سوال اَکھ بیسِک سوال سُہ گوٚو یہِ چیٖز کہِ لِمازَ لَم یُذکَر مُقَدِّمَتَن لِمازَ لَم یُذکَر مُقَدِّمَتَن لِهَذَا الْكِتَابِ لِہذا الکتاب یہِ چھُ اکھ سوال تُہۍ یۄس تہِ کِتاب چھِو نہ وٕچھان یا کانٛہہ کِتاب چھِ أسۍ پَران تَتھ کِتابہِ کیٛاہ چھِ آسان گۄڈنٮ۪تھ مُقدِمہ تَتھ چھِ آسان مُقدِمہ مگر تُہۍ وٕچھِو یہِ کِتاب یۄس یہِ کِتاب التوحید چھِ اَتھ منٛز چھِنہٕ کٕہٕنۍ مُقدِمہ سوال چھِ اَتھ منٛز کیٛازِ آو نہٕ مُقدِمہ لِمازَ لَم یَذکُر یا یُذکَر مُقدِمَتَن لِہذا الکتاب اَتھ کِتابہِ کیٛازِ آو نہٕ مُقدِمہ اَتھ مُتعلِق چھِ علما لیکھان زٕ راے اَتھ منٛز کیٛازِ آو نہٕ مُقدِمہ کِہیٖنۍ نمبر اَکھ کیٛازِ کہِ سقطت من بعد نُسخ یہِ کیٛاہ چھُ گوٚمُت من بعد نُسخ گوٚو یہِ چھُنہٕ پرٛٮ۪تھ کُنہِ نُسخَس منٛز کینٛہہ کینٛژَن نُسخَن منٛز چھُ مُقدِمہ آمُت کینٛژَن نُسخَن منٛز چھُ لیکِن بعض نُساخن نِش چھُنہٕ یہِ تِمن چھُ چھُٹیومُت یہِ سخت یعنی ان کو چھوٗٹ گٔیا ہے تِمو چھُنہٕ اوٚنمُت کِہینۍ نہٕ تیٚلہِ کیاہ چھُ اوٚنمُت فقط وُجِد تفی بعض نُسخ البسملہ دَپان بعض نُسخن اندر چھُ آمُت بسم اللہ تہِ والحمد اللہ یعنی خۄطبے حاجی یتھ أسۍ وَنان چھِ وسلات علی نبی یہِ بیٚیہِ پیغمبر صٲبس پٮ۪ٹھ درود السلام یعنی بعض نُسخن منٛز چھُ یہِ چھوٗٹمُت یہِ مُقدِمہ بعضن منٛز چھُ مگر یُس اَسہِ نِش نُسخہٕ چھُ تَتھ منٛز چھا نہ اچھا یہِ چھُ اکھ وجہ دوٚیِم وجہ اِکتفا بہِ ترجمہ لہِ اَنہا عنوان علا موضوع کِتاب وُہ التوحید أمۍ کوٚر کٲفی کَتھ پٮ۪ٹھ کوٚر أمۍ اِکتفا کَتھ پٮ۪ٹھ کوٚر أمۍ کٲفی بہِ ترجمہ کیٛازِ لہِ اَنہا عنوان علا موضوع اِل کِتاب تِکیٛازِ عنوانٕے کَتھ پٮ۪ٹھ چھُ کِتاب التوحیٖدَس پٮ۪ٹھ لِہذا چھَنہٕ اَتھ ضوٚرَتھ یِوان مُقدِمہ اَننٕچ کیٛازِ شُروعات کَمہِ سۭتۍ چھِ أسۍ کَران ییٚلہِ تہِ أسۍ کانٛہہ کَلام سِٹاٹ چھِ کَران تَتھ منٛز کیٛاہ چھِ آسان اللہ تعالیٰ سٕنٛدۍ وحدٲنیتُک تذکِر لِہذا یَتھ کِتابہِ چھُ ناو کِتاب التوحید تَوَے چھَنہٕ ضوٚرَتھ أڑۍ چھِ وَنان أمۍ ہَسا کوٚر کٲم ترٛیِم وجہ چھُ اَتھ تعسیٖن مِنْہُ بِالاِمام البُخاری یہِ أمۍ کوٚر یِتھ پٲٹھۍ اِمام بُخاری صٲبَن چھُ اوٚنمُت رحمہ اللہ کَتھ اَندَر پنٛنِس صحیحَس اَندَر تعسیٖن أمۍ کٔر پیروی کٔمۍ سٕنٛز مِنہُ بِل اِمام البُخاری مِنہُ بِل اِمام البُخاری اِمام بُخاری صٲبَن کیٛاہ چھُ کوٚرمُت کٲم حیسو لَم یُقدِم لِکِتابِہی أمۍ چھُنہٕ پنٛنہِ کِتابہِ اوٚنمُت یعنی صحیح بُخاری چھُنہٕ اوٚنمُت أمۍ مُقدِمہ کیٛازِ وَعراد آیہِ یُعلِقا الناس بِالقُرآنِ وَالسُنَّة تِکیٛازِ مقصد کیٛاہ اوس اِمام بُخاری صٲبَس یا شیخ الاسلام محمد بِن عبد الوہابَس لُکھ گژھن ڈایریکٹ تعلُق کَتھ سۭتۍ گژھُن قرآن و سُنتَس سۭتۍ ہاں آی یُعلِقا یا یُعلِقا الناس الناس کَتھ سۭتۍ بِالقُرآنِ وَالسُنَّة بِالقُرآنِ وَالسُنَّة آو مَسلہٕ سَمٕجھ اور ژوٗرِم وجہ چھُ یِوان وَننہٕ أمۍ کیٛازِ چھُنہٕ مُقدِمہ اوٚنمُت محمد بِن عبد الوہاب صٲبَن پنٛنہِ کِتابہِ
الابواب الخمسه الاولى من كتابه هي بمسابعه المقدمه يم گودنيك 5 چپٹر شات مدن الباب الخمسه الابواب الابواب الخمسه الابواب الخمسه ٹھیک يم کیا يم چھ هي بمسابعه مقدمه هي بمسابعه المقدمه يم چھ يم 5 وے گودنيك چپٹر چھ مے تو مقدمه ات کتاب گوکز وجہ چھ 4 وجہ نمبر 1 امام بخاري صاحبن کیا چھن مقدمہ لکھمتن کہ یم امام محمد بن عبد الوهاب رحمہ الله ام کیا چھن مقدمہ ان کتاب توحید نمبر 8 نما کیس نسخن من شو آمد مقدمہ تس من بسم الله تس من الحمد لله تس من درود و سلام پیغمبر صلی الله علیه وسلم مگر بعض نسخہ شون ان وتن نمبر ز ام کو اکتفا صرف ترجمہ پر یعنی تی کیا اصل جو کتاب عنوان کیا کتاب توحید اس من اللہ تعالی سبحانہ وتعالی ترم ام کر امام بخاري صاحب پیروی تكاد امام بخاري انتشان صحيح بخاري مز انمت المقدمة تاكي لغ غسن جرن قد ستن ديرك كتاب سنة ستن اور توريم سبب الابواب الخمسة هي مصابت المقدمة يم ايميك بمصابت هي بمصابت لكجو يم غنی 5 چپر چه يم 5 وي چپر چه باتوري مقدمة آم اصل سامجن نعم چلے آگے ہم چلتے ہیں وطلع سيمك غنوك باب كتاب توحيدك كتاب توحيدك نعم قال كتاب كشيخ منتخب كتاب التوحيد الذي هو حق الله على العبيد على يعني يزن بندن بش على تعالى سند حق ايش ناس ناوت نعم واش بياك حق مسله يعني سي كتاب شروع شنو كرا ام شن تايتل اديت مت ام شن دايرك مت وقول الله تعالى وما خلقت الجن والانس الا ليعبدون اسمعوا الله يؤنون لام يؤنون لهذا الباب ام شنو عنوان يدوت متى كايز ام شنو عنوان يدوت متى كهين اش كيدي موات عنوان اي ديمو عنوان اخر شو كاين شو هو اش لك وات عنوان وجوب التوحيد وجوب التوحيد وجوب توحيد جاء به لبيان أن التوحيد أول واجب أول واجب وأوجب الواجبات وأوجب الواجبات ولأنه دعوة الأنبياء الأنبياء عليهم السلام عليهم السلام مثلا كيف جوت اسمع عنوان وجوب التوحيد وجوب يعني التوحيد واجب آسون توحيد واجب جاء به لبيان أن التوحيد تكيا جي يا يمكيز كيز وضاحت سندر يس توحيد شو يش أول واجب گنك واجب كيز انسان پٹ وأوجب الواجبات بلکہ واجبات اندر ساري کو تاقيد والواجبات ولأنه دعوة الأنبياء أو يهي أوز أنبياء كرام يس دعوة يدي مو أشياء ماي بابس ناو أتمنش أنا شكل الإسلام ست دلائل كت سبعة أدلة
سات دلائل پانچ دلائل دی قرآن سیتن اور زد دلیل دی سنت سیتن سات دلائل یمدن یہ پیٹ آسن وجوب توحید کہ توحید حاصل چاہی کس انسان پر واجب توحید سمجھن توحید زانن توحید ہاں یہ جو امس پر واجب چلیں آگے ہم چلتے ہیں اب ہم آئیں گے وَقَوْلِ اللَّهِ تَعَالَى اللہ تعالیٰ سنی فرمان وَمَا خَلَقْتُ الْجِنَّ وَلَإِنسَ إِلَّا لِيَعْبُدُونَ کیا گوئے میں ترجم وَمَا خَلَقْتُ الْجِنَّ وَلَإِنسَ إِلَّا لِيَعْبُدُونَ اشکر نے جن تے انسان پہ دے یہ میں کرتے خطر یعنی سوائے لِيَعْبُدُونَ تم کرن اللہ تعالیٰ سنس عبادت گو جنن تے انسان ہندی پیدائی شک مقصد کیا شک صرف اللہ تعالیٰ سنس عبادت یا لِيَعْبُدُونَ شِلَكَن لِيُوَحِّدُونَ اس لئے کوئی آیت بھائینا یا وہ سامجھے باب کے شخص ہوئے نعم دائی نظر اتیا وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُونَ اتیا مولیس اچھو إِلَّا لِيُوَحِّدُونَ یعنی اللہ تعالیٰ اخ زانو قسم زانون اخ سوانو اس برون کلی انشاءاللہ لِيَعْبُدُونَ معنا چھو اور یہ چھو کم کرمتنات وَهُوَ قَوْلُ إِبْنُ عَبَّاسٍ قَوْلُ إِبْنُ عَبَّاسٍ رضی اللہ عنہما نعم عبداللہ ابن عباس رضی اللہ تعالی عنہ سن قول چھو کہ لِيَعْبُدُونَ معنی حسا گو لِيُوَحِّدُونَ اللہ تعالی اخزان چلیں اب ہم کتاب کی طرف آئیں گے دیکھیں موضوع حاضر کتاب ہے نا آپ کے پاس نیچے یعنی اس کتاب کا موضوع کیا ہے بیان توحید یعنی چھو کمی ذکر توحید الَّذِي أَوْجَبَهُ اللَّهُ عَلَىٰ عِبَادِهِ یعنی اللہ تعالی چھو پنین بندن پر واجب تھوم وَخَلَقَهُمْ لِعَجْلِهِ اور امی گرز خطر کر اللہ تعالیٰ مخلوق پاہدے وَنَهِرْكِنْ وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِعَابُدُونَ وَبَيَانُ مَا يُنَافِهِ مِنَ الشِّرْكِ الْأَكْبَرِ بَيِّ وَانَكِ التَّوْحِيدَسْ کیا شو منافی سکو شرک اکبر توحیدس کیا شو منافی شرک اکبر او ينافی کمالهُ الواجب او المستحب یہ تو گو شرک ازگر والبدعہ شرک ازگر والبدعہ کیا ہونا ہے اشوان یہ شہمی کتابی ہون موضوع چھو سوچ التوحید کتابی ہون موضوع کیا شو التوحید نمبر آ نمبر در ایم التوحید اشو منافی کس کس تمہ منش ایلیف الشرک یعنی شرک اکبر جس کم کہتے ہیں الشرک الاکبر بے گو یہ تاہم کس کمال اس یہ توحید اس کمال اس یا تاہم کس مستحب اس ينافي شو سو كيا شو سو شو الشرك الأصغر الشرك الأصغر بلس البدء البدء يعني بدعة قو يثمت باروش تري شيز كيا كيا صور شيز أكبر توحيد واضح بي باروش شرك أكبر تي يعني شرك أكبر كيا شو شرك أصغر اور بي بدعة يم شو توحيد اس منافي يم شو توحيد اس منافي نعم اچھا اسوال موضوع حاضر کتاب ہونا ایتی ہوں گوڑنک لفظ کتاب کتاب کیا گو ما معنی کتاب نا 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 یہ تن چون قرآن مراد ایمی تھا نا کتاب توحید کیا تھا نا ایکی یہ وچو ایمی کیا تھا نا ایکی یہ کتاب توحید یہ کتاب کیا گو گروہ شاید کتاب کا چھے سنن کتاب کا چھے سنن کتاب معنی گو مصدرن یہ مصدر کتاب کیا چھے مصدر یہ کئی منک شدر آمتن یعنی مصدر چھو نکلنے کی جگہ امیوک ماجی شو کتابا امیوک ماجی شو کتابا مظاہرے کے بینے سوئے یکتوبو بیمعنی جمعا کتابا معنی کیا گو جمعا جمع کرو کتابا معنی کیا گو والکتابتو بالقلمی والکتابتو بالقلمی جمع الحروف والکلمات یہ لئے اسمانونا القتابہ القتابہ
بالقلم يعني كتابة كارن كلمة سيدين أمي ما يعني كيغو جمع الحروف والكلمات جمع الحروف والكلمات يعني كتاب ما يعني كيغو سب مجلد يعني يتمدن حروف والكلمات أصلا هم جمع جيسي هماري پاس يه هي يه كيش نيش كتاب يتمدن كيش حروف تكلمات اچھا اس منا كتاب توحيد دائم ترم كيش سامجين وي كتاب آیا سامش نعم دائم ترم كيش اب توحيد توحيد کیا گو توحيد کیا گو توحيد ہم کس کو کہیں گے اب توحيد کہتے ہیں مصدر وحدا یہ کس سے یہ بھی مصدر ہے توحيد بھی کیا ہے مصدر یہ شد رحمت وحدا منس كيف يقول الرحمن وحدا وحدا يوحد توحيدا اي معنى كيف يقول اي جعله واحدا جعله جعله واحدا يعني كان شيء اخ بناون اخ زانو ترى فكري تشيش معنى توحيد والمراد به هنا اور یہ دین کے شے سمانا کیا اس مدن الیس ونو التوحید اچھا کرن کمن ترمن گنے سن کتاب کے شنا كتاب التوحيد اشون كتاب گئی بمعنى قطبه قطبه بمعنى جماعه فاطمه الكتاب تو بالقلم گئی مراد جمع الحروف والكلمات وش شين دیم تر التوحيد توحيد کیا گئی کہتے ہیں توحید لغتن گو معنى جعله واحدا کا چیز بناون اخ کہتے ہیں وہ حد یوحد توحیدا من نعم والمراد به هنا یتن کیا شمانے افراد الله افراد الله بالعباده بالعباده الله تعالى بناون عباده اسمس واحد كل يعني يفرد الله تعالى شنو زانان ربوبيه تصندر بحثيتي خالق بحثيتي مالك بحثيتي رازق اكوي يتي بيرد الله تعالى بناون كثرندر تي اكوي يعني عبادتن عبادت كرني مخصوص كمس خاطر صرف ایک کی صورت بس خاطر اه مسئلہ سمجھ یہ طرح پھیک رہے ہیں نعم یا اچھے کو بیاخت تعریف تیز لیکن یہ ذن میں اجت قول المفید من شیئی تعریف تاکہ تاکہ زیادہ کلیر انشاءاللہ پوچھو تاکہ یہ تعریف اخت تعریف ہے کہ یہ افراد اللہ بالعبادہ دائم تعریف یہ ذن میں کتن زیادہ شامل تعریف اس کے لکھو افراد اللہ افراد الله بما يختص بما يختص نعم به به من نمبر الربوبيه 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 ربوبيه نمبر والالوهيه وال أولوهيتي بيجا قوس والأسماء والصفات والأسماء والصفات والصفات إيش زيادة شامل تعريف إبرك إيش زيادة كلير إفراد الله إفراد الله نعم بما يقتص به الله تعالى خاص کرن مرفرد زانن کت کت مد الربوبیہ رب آسنا سندر والالوہیہ معبود آسنا سندر والاسماء والصفات بے اسمات صفات اندر اچھا پتہ کو توحید ربوبیہ الربوبیہ کیا گو ربوبیہ کت وانا ویس یہ گو ہوا افراد اللہ تعالی بالخلق اللہ تعالی زانن منفرد کت مد بالخلق فرد کرنا سندر بالخلق والملك ملكية سندر یہ سوری کائنات کم سن ملكية چھو اللہ تعالیٰ سن والتدبیر والتدبیر اور یہ کائنات کی نظام کو شلاوان اللہ تعالیٰ آبا مسئل سمجھ یا اسم افراد اللہ بی افعالی کیا منو اس توحید ربوبیت بی تعریف سہل تعریف کیا گئے افراد اللہ بال بأفعاله بأفعاله الله تعالى زانو پنين افعال افعال اندر کیا زانو منفرد
تمين تتكا شريك زانون يا مسل سمج الوهية كيا قوان توحيد الوهية اسي كتو لكت افراد الله افراد الله بالعبادة اكي يسي ايتتاو افراد الله بالعبادة اتتا يهي تعريف اشان ضروري لكت افراد الله بالعبادة او بافعال العبادة نعم قد جرود اسماء وصفات اس كيا ونو افراد الله تعالى غني ستري كامن افراد الله تعالى بما سما بما سما بما ووصف به نفسه ووصف به نفسه في كتابه او على لسان او على لسان او على لسان رسوله او على لسان رسوله صلى الله عليه وسلم اچھی بہ ہندی مختصرا تھوڑا یاد توحید اصل کیا اس کرنا انشاءاللہ ایون چیزوں پہ ڈسکس دی بما سما ووصف به یس اللہ تعالی پانس ناو پانس موصو بنون پانس تم صفات دیتن پھر کتاب ہی کی پڑھ لگے پتہ یا قران مجید اس میں اللہ تعالی کم صفات پانس ون مت او على لسان رسول يا تماسن بزبان رسول اكرم صلى الله عليه وسلم وذلك باثبات ما اثبت لنا اور اس پر کیا شو اس کرو تمن اسمن صفات نیت اثبات يم ربن پانس کئی ونفي ما نفع عن نفسه اور تمن کرو اس نفي يم ربن پانس تھی من غير تحریف بغیر تحریف تحریف کیا گو انٹرپریٹ غلط انٹرپریٹیشن کریں ہاں نعم ولا تعتيل معطل کریں من غير تقييف كيفية كارون بيان ولا تمثيل نكرو كمثال بيان اشنا عام طور اكيد اسمان كيا شيء اسمان الله تعالى سنيم صفات چي تم كيا شيء بغير تحريف بغير نمبر آخ نمبر ز و بغير تعتيل تعتيل معطل تم انجن انكار كارون و بغير تمثيل و بغير تشبيه بغير تشبيه نعم يا شكو بدل يلي كتن يا شيا بغير تمثيل وبغير تقييف شكو تقييف تقييف كيف يتن بيان كاري نشي تحريف كاري رب سنين صفات اندر نشي تعتيل كاري يعني ما اتلا تم ختم كاري نشي مثال كاري بيان نشي كيف يتن كاري بيان جيسي امام علي كيش مالان رحمه الله تعالى الرحمن على العرش يا استوى على العرش المعلوم يا أهرم على العرش المعلوم وقيفية مجهول وإيمان به واجب وسؤال عنه بدة ما سمش نعم أنا بس بأختار مثلا وخلقت أذكر ترى مو شوين تاني كتاب توحيد أرتريم كيا شوين خلقت خلقت نعم إيه دنيا كويس خلقت کیا گو نعم خلقت کہتے ہیں خلقت معنی ہسا گو هو ابداء الشيء خلق کے معنی کیا گو ابداء الشيء ابداء الشيء ابداء الشيء نعم من غير اصل من غير اصل او ولا اهتزاء ولا اهتزاء نعم تي نظر بيكتر كتاب التوحيد شتناو قد او اشي امي دليل كي ديتم ات پڑھن سوره زاريات هي ايت بينا وما خلق تو يشي خلق تو خلق يشي صفات شو خلق يشي صفات اي كيا گو اي گو ابداء شيء كوني چيز شروعات كره نو چيز انون من غير اصل يتن پخون کا اصل آسہ ولا اهتزاء نہ آسہ کا کاپی کیسے چھ ونو کاپی یا امیٹیشن گو رب العالمین سند خالق آسن یم اعتبار کہ تم اون یہ مخلوق بنو تھے لیکن اس مخلوق کی کوئی اصل نہیں تھی اور نہ اس کا کاپی نہ اس کا امیٹیشن جیسے انسان چھ کن چیز وچھت کان چیز بناوان تس کیا ونو تس ونو اهتزاء یا کا اصل آسہ تت موجود لیکن اللہ تعالیٰ امسا تن مخلوق تخلیق کر نو استاد کا اصل نو استاد اهتزاء نہ کرن کاپی نہ امیٹیشن کرمچن آ مسئلہ سمجھ
لِيَعْبُدُون یہ ٹرم وٕچھو نا أسۍ انشاء اللہ یہِ وٕچھو أسۍ لِيَعْبُدُون یہِ کیٛاہ گوٚو لِيَعْبُدُون یہِ لیکھو أسۍ ییٚکیٛاہ ییٚتٮ۪ن یہِ مِٹاو بہٕ ییٚتٮ۪ن لِيَعْبُدُون وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُون لِيَعْبُدُون یہِ کیٛاہ معنی گوٚو کیٛاہ تہِ ہے لِيَعْبُدُون معنی گوٚو اَتھ چھِ پَتہٕ عبادتَس زٕ قٕسٕم عبادتَس کیٛاہ چھِ چلو اس کو ہم آگے دیکھیں گے عبادتَس چھِ زٕ قٕسٕم اَکھ گوٚو لُغتَن بیٛاکھ گوٚو شرعن پَتہٕ وٕچھو لُغتَن کیٛاہ چھِ اَتھ مانا شرعن کیٛاہ چھِ اِنشاء اللہ مانا آز گٔے ییٖژاہ ہن کٲفی گوٚو آز کیٛاہ چھِ اَسہِ نمبر اکھ کہِ یَتھ کیٛازِ چھُنہٕ مُقدِمہ شیخن اوٚنمُت تَتھ ووٚن اَسہِ ژور وجوٗہات نمبر زٕ پَتہٕ کیٛازِ چھُنہٕ کِتابہٕ تویٖرَس یُس گۄڈنیُکُے چَپٹر اوس اَتھ کیٛازِ چھُنہٕ کانٛہہ ٹایٹٕل دیُتمُت پَتہٕ ووٚن اَسہِ ٹایٹٕل کیٛاہ بَنہِ تَتھ وجوٗبہٕ توحیٖد کیٛازِ یہِ ٲس تَمام انبیاء کرامن ہِنٛز دعوت پَتہٕ یُس شیخن چھِ آیات دِژمٕژ دٔلیٖل توحیٖد کِس وجوٗبَس پٮ۪ٹھ وَما خلقتُ الجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُون تَتھ منٛز کیٛاہ کیٛاہ وٕچھ اَسہِ تَتھ منٛز وٕچھ اَسہِ گۄڈنٮ۪تھ کِتاب کیٛاہ گوٚو توحیٖد کیٛاہ گوٚو پَتہٕ کیٛاہ وٕچھ اَسہِ توحیٖدَس منٛز وٕچھ پَتہٕ اَسہِ توحیٖدُک مُختصر اقسام یعنی الربوٗبِیہ الالوٗہِیہ والاسماء والصفات پٕلَس بیٚیہِ کیٛاہ وٕچھ اَسہِ وۄنۍ بیٚیہِ وٕچھ اَسہِ خلق تہٕ اَسہِ وَن خلق کیٛاہ گوٚو اِبدا اُشے مِن غیرِ اصلیٖن وَلا احتِزایِن تہٕ پَتہٕ روٗد اِنشاء اللہ لِيَعْبُدُون یہِ وٕچھو أسۍ آیندٕ بیٚیہِ وٕچھو پَتہٕ أسۍ اِنشاء اللہ اَمیُک معنا الاجمالی بیٚیہِ وٕچھو کہِ مُنٲسِبت الایا لِلباب بیٚیہِ وٕچھو ما یُستفا ما یُستفادُ مِن الایا اَمہِ آیتہِ منٛز کیٛاہ گٔے اَسہِ فٲیدٕ حٲصِل چلے اِتنا کافی ہے سبحانک اللہم وبحمدک اشہدُ ان لا الہ الا انت استغفرک واتوب الیک.